آمینہ دپان، ییٚلہِ نبی تھن پیوٚو، ییٚلہِ نبی رسول اللہ صلی اللہ علیہ وسلم تھن پیوٚو، آمینہ، ادٕ کیٛاہ گوٚو؟ دوٚپُن، بہٕ چھَس راتھ کیُتھ کھوٗژُس۔ کیٛاہ؟ کھوٗژُس۔ کیٛازِ کھوٗژُکھ؟ دوٚپُن، آسمانٕکۍ تارک آیہِ بۄن۔ آسمانٕکۍ تارک آیہِ بۄن۔ یِم آیہِ یوٗت بۄن، یوٗت بۄن۔ مےٚ دوٚپ، یِم ما پٮ۪ن میٲنِس چھتس پٮ۪ٹھ؟ یِم ما واتناون مےٚ تکلیف، یِم ما واتناون مےٚ نۄقصان۔ آمینہ دپان، بہٕ چھَس یی سونٛچان، اورٕ گٔے آواز، آمینہ، ژٕ مہٕ گابر، ژٕ مہٕ گژھ پریشان، أسۍ آیہِ نہٕ ژےٚ نۄقصان واتناونہِ، بلکہِ أسۍ آیہِ نبی تاجدارس چراگاہ کرنہِ۔ أسۍ سوٗزۍ پروردگارن، دوٚپُن، ازا چھُ میٲنِس رحمتاً للعالمینس یُن دُنیاہس، ازا چھُ کائنات کِس پیغمبرس یُن دُنیاہس۔ ہے تارکو، کٔرِو چراگاہ، کٔرِو زوٗل، کٔرِو نبی تاجدارس استقبال۔ آسمان کٮ۪ن تارکن آو وننہٕ، اللہ یُتُے یوت نہٕ کینٛہہ، چارپا لٔگۍ کتھٕ کرنہِ، زاو ییٚلہِ شاہ، چارپا لٔگۍ کتھٕ کرنہِ، زاو ییٚلہِ شاہ، ؤتھۍ ستارٕ تس سلامہِ، أسۍ تہِ زُو وتھرا از چھُ لالس عیٖدِ میٖلاد، از چھُ لالہٕ سال عیٖدِ میٖلاد۔ تو وقت کیو جوانو، میانیو عزیزو، میانیو بزرگو تو دوستو، آمینہ رضی اللہ عنہا دپان، دوٚپُن، اسہِ دوٚپ، أسۍ کرہو سرٛان، غسل کرہوس، مگر یام یہِ تھن پیوٚو، اللہ اللہ تھن پیوٚون، سجدٕ ترٛووُن، دعا منگان اوسُے رۄبس، تھن پیوٚون، سجدٕ ترٛووُن، دعا منگان اوسُے۔ رحم کٔرِزٮ۪س اُمت کِس حالس از چھُ۔ رحم کٔرِزِ اُمت کِس۔ میٖلاد آمُت پٔرِتھ ذوالجلال۔ حضرت حسان رضی اللہ تعالیٰ عنہ تہِ کوٚر تی بیان، میانہِ نبی علیہ الصلوۃ والسلام، بہٕ کتہِ حض وٕچھٕ ہا ژےٚ ہیوٗ خوٗبصوٗرت یا رسول اللہ؟ کیازِ؟ وأجمل منك لم تلد النساء، ژےٚ ہیوٗ اوس نہٕ وُنیُک تام کٲنٛسہِ ماجہِ تھنے پیوٚمُت۔ ژےٚ ہیوٗ اوس نہٕ وُنیُک تام کٲنٛسہِ ماجہِ زامتُے یا نبی اللہ، بلکہِ کوٚرنس بیان میانہِ محبوب علیہ الصلوۃ والسلام، خلقت مبرأ من كل عيب۔ دوٚپنس، ییٚلہِ حض وۄنۍ خۄداین کائناتس سوٗزنکھ، ییٚلہِ وۄنۍ رۄبن، ییٚلہِ وۄنۍ ژٕ کائناتس آکھ، ییٚلہِ وۄنۍ ژٕ کائناتس منٛز سوٗزُکھ پروردگارن، خلقت مبرأ من كل عيب، دوٚپنس، ہر کُنہِ عٲبہٕ نِش سوٗزنکھ پاک، ہر کُنہِ عٲبہٕ نِش تھوونکھ محفوٗظ۔ عٲب نہ حض تھوونَے نہٕ یا رسول اللہ۔ یہِ حض اوسُے سُہ جسمِ مبارک یتھ شٲعر ونان، بیٹھی نہٕ جسمِ پاک سٕے ہرگز ذباب اے نازنین۔ دوٚپُن، یہِ چھُ سُہ جسمِ اطہر، یتھ جسمِ اطہرس نہٕ وُنیُک تام تاجدار سٕنٛدِس وجوٗدس تام اوس نہٕ، نبی تاجدار سٕنٛدِس وجوٗدس اوس نہٕ زانٛہہ تہِ مٔچھ بیٖٹھمٕژ۔ امہِ آیہِ بنوو خداین جسمِ مبارک جناب محمد۔ خلقت مبرأ من کل عیب، ثانی تو بڑی چیز ہے، بر سایہ نہ ملے گا۔ دوٚپُن، نبی سُنٛد ہم شکل، یہِ چھُ واریاہ دوٗر کتھ۔ حضورس ہیوٗ، یہِ چھُ واریاہ مُشکِل، ہو ہی نہیں سکتا۔ دوٚپُن، ثانی تو بڑی چیز ہے، سایہ نہ ملے۔ حضورن ہٕنٛدِس وجوٗدِ مبارکس اوس نہٕ سایے، سایہِ تہِ تھوٚوُس نہٕ کٔمۍ؟ پروردگارن۔ دوٚپُن، میانہِ نبی علیہ السلام، سایہِ تہِ تھاوے نہٕ، کیازِ سایہِ چھُ بڑان۔ ییٚلہِ ژٕ شامس نیرکھ، یہِ سایہِ چھُ لایٹہِ منٛز بوٚڑ گژھان، خبر کٲنٛسہِ ما پیٚیہِ چٲنِس ژھایہِ پٮ۪ٹھ تہِ لتھ، یا رسول۔ امیُک تہِ دَرس سایہِ تہِ تھاوے نہٕ وجوٗدِ مبارکس کینٛہہ، یا رسول اللہ۔ أمِس دِژن چشمانہِ مبارک تمہِ آیہِ، ما زاغ البصر وما طغى۔ آمینہ دپان، اسہِ دوٚپ، أسۍ لاگو ما زاغ چشمن سۄرمہٕ، مگر یِمن اوس سۄرمہٕ تہِ اورے لٲگِتھ۔ اسہِ دوٚپ، أسۍ کرو تاجدارس ختنہٕ، لیکن أمِس اوس ختنہٕ تہِ اورے کٔرِتھ۔ اسہِ دوٚپ، غسل دِمہوس، اور گئی آواز، مجھے غسل دینے کی ضرورت نہیں ہے، میں کائنات کو غسل دینے آیا ہوں۔ خلقت مبرأ من کل عیب۔ دوٚپُن، محبوب میانہِ، نبی تاجدار میانہِ، خداین سوٗزنکھ کائناتس، مگر ہر کُنہِ عٲبہٕ نِش تھوونکھ پاک۔ ہر کُنہِ عٲبہٕ نِش تھوونکھ، یعنی عٲب تھوونَے نہٕ کانٛہہ، یا رسول اللہ، خٲمی تھٲونَے نہٕ کانٛہہ میانہِ محبوب علیہ السلام، بلکہ فرمونس، عرض کوٚرنس، کأنک قد خلقت کما تشاء۔ اے میانہِ محبوب، ژٕ حض بنووُکھ پروردگارن تمہِ آیہِ، زن تہِ چھُ تس یورے ووٚنمُت، مےٚ کمہِ آیہِ بناو۔ زن تہِ چھُ تس ووٚنمُت یورے، مےٚ کمہِ آیہِ بناو، مےٚ کمہِ آیہِ کر تخلیق، مےٚ کمہِ آیہِ ان کائناتس۔ اے نبی، زن چھُکھ اوسمُت تمہِ ساتن پروردگارس سۭتۍ کیٛاہ کران؟ یہِ کُس چھُس کران تعریف؟ حضرت حسان۔ ژےٚ تہٕ مےٚ کیٛاہ کوٚر؟ أزِکۍ جوانن کیٛاہ ووٚن؟ دوٚپُن، تٔمِس کتہِ گٔے خبر؟ سُہ تہِ اوس کھٮ۪وان تہٕ أسۍ تہِ چھِ، سُہ تہِ چٮ۪وان تہٕ أسۍ تہِ چھِ چٮ۪وان۔ اَڑیو دوٚپ، تٔمِس ٲس صرف وحی یٲژ یِوان، باقٕے چھُ سورُے اَسہِ ہیوٗ۔ اَڑیو دوٚپ، سُہ چھُ بشر، اَڑیو دوٚپ، سُہ چھُ کیٛاہ تام۔ مگر حسان چھُس دَپان، میانہِ نبی، زن تہِ چھُکھ اوسمُت خۄدایس سۭتۍ تمہِ ساتن کیٛاہ کران؟ کتھٕ کران، ییٚمہِ آیہِ ژےٚ یورے چھُتھس ووٚنمُت، زن تہِ چھُنکھ تَمی آیہِ ووٚنمُت۔ یہِ کیٛاہ چھُ؟ ادب۔ یہِ کیٛاہ چھُ؟ یہِ چھُ ادب، یہِ چھُ احترام، یہِ چھُ تعظیٖم، یہِ چھُ توقیٖر۔ کیٛازِ یِمن چھُ پَیی، ادبِ نبی چھُ ایمان، احترامِ نبی چھُ ایمان۔ ییٚلہِ آیت گٔے نٲزِل، یا ایھا الذین آمنوا ترفعوا اصواتکم فوق صوت النبی۔ یارو، تُلۍ کنہِ پھٔلۍ تہٕ تھٲیِکھ دہانن منٛز۔ آیت گٔے نٲزِل امہِ آیہِ، یُتھ نہٕ پنٕنۍ آواز کٔرِو بُلند نبی سٕنٛز آواز۔ یِمو أنۍ کنہِ پھٔلۍ تہٕ تھٲیِکھ دہانن۔ حضوٗرو فرموو، یارو، کلام کیٛازِ چھِو نہٕ کران؟ از کیٛاہ دلیٖل گٔیوٕ، کیٛاہ وجہ؟ یِمو دوٚپُس، ٹاٹھۍ نبی، آیت گٔے نا نٲزِل، نبی سٕنٛزِ آوازِ کھۄتہٕ مت کٔرۍتو آواز بُلند۔ اسہِ دوٚپ، اگر الگب تہِ نیرِ ژٔج، خۄداین ووٚن، ان تحبط، تام لاگس برباد، نماز ہا مۄکلنو، روزٕ ہا مۄکلنو، حج ہا مۄکلیو، سٲرٕے عملا گژھیو خراب۔ اگر نبی تاجدار علیہ السلام ناراض گوٚو، اگر آواز کٔروٕ بُلند، ٹاٹھۍ نبی اَسہِ اوس دوٚپ، چھُنا صلاح، أسۍ تھاوو لۄکٕٹۍ کنہِ پھٔلۍ دہانن منٛز۔ اَسہِ دوٚپ، اَسہِ گوٚژھ نہٕ الگب تہِ ژلُن، آلو تھوٚد نیٖرِتھ، یا رسول اللہ۔ ژٕ وٕچھ ادب میانہِ یار، ژٕ وٕچھ احترام میانہِ وفادار، میانہِ نبی سٕنٛدِ غلام۔ ژٕ وٕچھ کُس ادب ٲسۍ کران حضوٗرن سۭتۍ یِم وفادار، یِم نبی تاجدار سٕنٛدۍ یار۔ اے میانیو جوانو تہٕ میانیو بزرگو، ولا اللہ تعالیٰ چھُے کران بیان، رب کائناتن تہِ کوٚر بیان، دوٚپُن، تیٖتِس کالس چھِنہٕ یِم مومنٕے، ییٖتِس کالس نہٕ یِم ٹوٹھ تھاوان کٔمِس؟ جناب محمد رسول اللہ۔ مگر اللہ تعالیٰ سُنٛد نبی تہِ کران بیان، لا یؤمن احدکم حتی اکون احب الیہ من والدہ وولدہ والناس اجمعین۔ تیٖتِس کالس چھُنہٕ تۄہہِ منٛز کٕہٕنۍ تہِ مومن، ییٖتِس کالس نہٕ سُہ ٹوٹھ تھایہِ جناب محمد رسول اللہ۔ کوتاہ ٹوٹھ چھُ تھاوُن؟ دوٚپنکھ، یہِ تھٲیزیون ٹوٹھ پننہِ زُو کھۄتہٕ۔ یہِ تھٲیزیون ٹوٹھ۔ آ، ییٚمِس جانور تہِ ٹوٹھ تھاوان۔ حلیمہ، حلیمہ، حلیمہ کران بیان۔ دپان، ییٚلہِ یہِ تاجدار مےٚ نیوٗ اللہ، پنُن گرٕ نیوٗ، دوٚپُن، ژھاوجہِ آسہٕ نہٕ دۄدٕے دِوان، یام تاجدارن قدمہِ مبارک ترٛوو، یِمو ژھاوجو تہِ لوگ دۄد دیُن، یِمن تھن ٲسۍ خۄشک گٔمٕتۍ، بانہٕ پیٚیہِ پرٕ، لیکن دۄد مۄکلیو نہٕ کینٛہہ۔ آیہِ حلیمہ دپان، مےٚ اوس پنُن فرزند، یِم ٲسۍ نیران، یِم ٲسۍ تیٖر نِوان تہٕ پتہٕ ٲسۍ جنگل کھسان۔ آمین حلیمہ دپان، خدا خدایہِ حلیمہ دپان، یُس أمِس پنُن رضٲیی بوے اوس، دۄدٕ بوے اوس، یہِ اوس نبی تاجدارس پتہٕ پتہٕ پکان، فرماوان، یُتھُے یِم جنگل کھٔتۍ، دپان، جنگلٕکۍ جانور آے، یِمو کوٚر سلام تاجدارس۔ اوٗنٹ آیہِ جنگلٕکۍ، سُہ آیہِ نٮ۪بر نیٖرِتھ، یِمو کُلیو لٲج سلام کرٕنۍ۔ ییٚلہِ شامس اورٕ واپس آو، یہِ ووت گرٕ، أمۍ ووٚن پننہِ ماجہِ، دوٚپنس، "موجی، از گٔے عجیٖب حرکتھا۔" دوٚپنس، "گوٚبرا، کیٛاہ دٔلیٖل؟" دوٚپنس، "از نَے نیوٗ کٕہٕنۍ جانور یِمو شالو، یِمو جنگلٕکیو موذی جانورو، از نیوٗ نہٕ میٲنِس جبس سۭتۍ کوٚر نہٕ کٲنٛسی۔ اما البتہ تِم آیہِ اورے تہٕ سلام ٲسۍ کران۔ بہٕ گوس حیران، یِم کٔمِس چھِ سلام کران؟ بہٕ گوس حیران، یِم کٔمِس چھِ کلام کران؟ کُلۍ کٔٹۍ آیہِ، یِمو لایہِ پننہِ لنجہِ بۄن کُن والنہِ۔ موجی، شاید چھِ ییٚمِس نبی تاجدارس یِم سلام کران، شاید چھِ أمِس ادب تہٕ احترام کران۔" اللہ، اللہ۔ حلیمہ دپان، مےٚ سوٗز نہٕ نبی تاجدار وۄنۍ کینٛہہ۔ مےٚ رُکو۔ مےٚ دوٚپ، نہ، أمِس ما واتٮ۪م کیٛاہ؟ تکلیف ما واتٮ۪م؟ بنو سعد وٕنکٮ۪ن تہِ عربس منٛز۔ أختِکیو جوانو فرماوان، مےٚ ترٛوو، مےٚ روٚٹ یہِ گرے۔ دوٚپُن، زٕ دۄہ گٔے، ترٛےٚ دۄہ تہِ ییٚلہِ گٔے، دپان، اتہِ نیوٗ نبی تاجدار سٕنٛزِ أمِس ماجہِ ہُنٛد تیوٗر نیوٗکھ تہٕ یہِ نیوٗکھ۔ یِمو کوٚر کٲم، یِمو نیوٗ یہِ تیوٗر اورٕ آو واپس۔ أمِس یہِ دۄدٕ بوے دوٚپنس، موجی، جنگلہٕ کیو جانورو نیوٗ سون جبہٕ، تِمو نی سٲنۍ تیٖر۔ اما نبی تاجدارن ییٚلہِ یہِ بوٗز، أنٛدرٕ درٛاو نٮ۪بر، دوٚپنس، موجی، مےٚ دِ اجازت، بہٕ دِمہٕ نظر کٔمۍ جنگلٕکۍ جانورن نیوٗ تیٖر، کٔمۍ جنگلٕکۍ جانورو نی تیٖر۔ دوٚپنس، ماجہِ، نا، نا، ژٕ مہٕ نیر، ژٕ مہٕ گژھ۔ دوٚپنس، موجی، مےٚ دِ اجازت۔ فرماوان، یُتھُے نبی تاجدار گرِ درٛاو، یہِ ووت جنگل، دوٚپنکھ، ہو جنگلہٕ کیو جانورو، تلا مےٚ ؤنِو، کٔمۍ نیوٗ میون جبہٕ؟ تلا مےٚ ؤنِو، کٔمۍ نیوٗ میون تیٖر؟ فرماوان، یِم جنگلٕکۍ جانور درٛاے أنٛدرٕ نٮ۪بر، آلیو منٛز، گۄپھو منٛز، گارو منٛز درٛاے نٮ۪بر، گٔے برونٛٹھ کُن جناب رسول تاجدارس، کلام کوٚرُکھ نبی تاجدارس۔ دوٚپُس، ٹاٹھہِ نبی، سُہ کتہِ انو أسۍ کلہٕ، أسۍ نِمو چون جبہٕ۔ ہتا چھُو نا وٕچھان، میون بوے ہا چھُ ودان، یا چھُ اوٚش ترٛاوان، أمِس ہا چھُ ودان ودان گوٚمُت بے حال۔ دوٚپُس، ٹاٹھہِ نبی، از حض گٔیی ژےٚ زٕ دۄہ جنگل کھسنسٕے، یور یِنسٕے۔ ییٚلہِ ژٕ یِوان اوسُکھ، أسۍ ٲسی ژوٗرِ ژوٗرِ کُلٮ۪ن پٔٹھۍ کِنۍ چون دیٖدار کران۔ أسۍ حض ٲسۍ چون دیٖدار کران۔ از گٔے ژےٚ 3 دۄہ کھسنسٕے۔ اسہِ دوٚپ، اما کیٛاہ دلیل گٔے تاجدارس؟ کیٛاہ وجہ گوٚو محبوب علیہ السلامس؟ یہِ کیٛازِ چھُنہٕ جنگل کھسان؟ اسہِ دوٚپ، أسۍ کرو یِہوٚے طریٖقہٕ استعمال۔ اے وقتہٕ کیو جوانو، وقتہٕ کیو میانیو عزیزو، جنگلہٕ کیو جانورو تہِ اوس محبت گوٚمُت کٔمِس سۭتۍ؟ نبی تاجدارس سۭتۍ۔ یِم تہِ دپان، أسۍ کرو زیارت جناب محمد رسول اللہ، أسۍ کرو دیدار جناب محمد رسول اللہ۔ مگر میانہِ یار، ژےٚ تہٕ مےٚ کیٛاہ گوٚو؟ أسۍ ہے تاجدار سٕنٛدۍ اُمتی، أسۍ ہے حضور علیہ السلام سٕنٛدۍ وفادار، اسہِ کیٛازِ نہٕ زانٛہہ خیال گژھان أسۍ تہِ کرہاو دیدار جناب محمد رسول اللہ؟ تلا وَن أنۍتو تشریف چھی حض پراران دیدارس تہٕ أنۍتو تشریف چھی حض پراران دیدارس تہٕ ہیٚیتو خبرا دٔدۍ بلنم بیمارس تہٕ ہیٚیتو خبرا دٔدۍ بلنم بیمار۔ تو اس لیے میانیو جوانو، میانیو عزیزو، میانیو بزرگو تہٕ دوستو، اسہِ تہِ پزِ یہِ خیال تھاوُن کہِ أسۍ تہِ کرہاو دیدار جناب محمد۔ توے چھُ صوت الاولیاء تۄہہِ تام یہِ لۄکُٹ مۄکُٹ اکھ لٹریچر واتناوان، یہِ تھٲیِو پننٮ۪ن گرن منٛز۔ حیا اور پردہ بڑٕ بہترین کتاب چھِ یہِ، امیُک کٔرِو مطالعہ انشاءاللہ، یہِ تھٲیِو پننٮ۪ن گرن منٛز۔ بیٚیہِ چھِ صدائے مدینہ 250 نعت چھِ یتھ منٛز، یِم تہِ تھٲیِو پننٮ۪ن گرن منٛز یِم نعت کتاب۔ یتھ منٛز چھِ واریاہ بہترین نعت انشاءاللہ، یہِ تھٲیِو تُہۍ انشاءاللہ، یہِ لگیو تۄہہِ ضروٗرت۔ یتھ منٛز چھُ نعت ولو عاشقو نازنینس وۄنۍ دِمو، ولو عاشقو نازنینس وۄنۍ دِمو پھیر رویِ زمین۔ پھیر رویِ زمین۔ بیٚیہِ چھِ یتھ منٛز نعت، یِم زن چھِ درودن منٛز چھِ پران أسۍ، مروزُم ژھایہِ ژھایہِ یا محمد، بہٕ ژھانڈتھ جایہِ جایہِ یا محمد، اللہ صلی یا رسول اللہ وسلم علیک۔ غلط فہمیاں اور ان کی اصلاح، بڑٕ بہترین کتاب چھِ یہِ، یہِ تہِ کٔرِو مطالعہ انشاءاللہ۔ دیو اللہ تعالیٰ کرِ سٲنِس نارس گُلزار۔ بیٚیہِ چھِ صدائے اولیاء کتاب، یتھ منٛز چھِ تمام ختمات المعظمات، یِم تُہۍ پران چھِو پننٮ۪ن بُزرگن ہٕنٛدۍ۔ بیٚیہِ چھِ ہر کُنہِ ختم شریفس سۭتۍ منقبت تٔمِس ولی کاملہٕ سٕنٛز، ییٚمۍ سُنٛد تُہۍ ختم شریف چھِو پران۔ بیٚیہِ چھُ مولود مقدس جناب محمد رسول اللہ، یہِ تھٲیِو پننٮ۪ن گرن منٛز۔ اور بیٚیہِ جُڑِو صوت الاولیاء سۭتۍ، گٔژھِو وابستہٕ۔ بیٚیہِ چھُ صوت الاولیاء طرفہٕ کیلنڈر، یِم زن 2025 کیلنڈر چھِ، یتھ 50 رۄپیہِ چھُ ہدیہِ۔ اگر اتھ کانٛہہ رۄپے چھِ بچان، یہِ چھُ واتان سیوٚد سیوٚد مرکز صوت الاولیاء، یتھ منٛز 300